سانہِ ماجہِ بیٚنہِ کیٛازِ چھِ وٕنکیٚن بیٚچھان؟ رشمیل صٲبٕنۍ کِنۍ چھِ آسان بیٚچھان تِم ہینڈی کیپڈ، تِم کیٛازِ چھِ بیٚچھان؟ گوٚو گورمٮ۪نٛٹ چھُنہٕ اَتھ پٮ۪ٹھ کانٛہہ قدم۔ گورمٮ۪نٛٹ تو بڑے دعویٰ کرتی ہے، لیکن وہ پریکٹیکلی وہ فیل ہے۔ ہینڈی کیپڈن تھٲیتو کانٛہہ سکیٖما کٔرۍتو تَمہِ آیہِ، یِمن دِیِو لون، اِنٹرٛسٹ ورٲے دِیِو یِمن لون، یُتھ یِم پننٮ۪ن زنٛگن پٮ۪ٹھ بِچٲرۍ کھڑا گژھن۔ یِم چھِ آلریڈی سماج وٕچھان نِچہِ نظرِ، مگر یِم چھِ وَنان دعویٰ چھِ کران یِم بٔڑۍ۔ یِم ریڈیو کشمیر سرینگرس منٛز تہِ اوس حال حالٕے پروگرام چلان یِہنٛدِ خٲطرٕ، یِم تہِ چھِ سٲنۍ انگ۔ تِمن منٛز تہِ اوس یِوان زور دِنہٕ، مگر تِم چھِ وَنان زبٲنی، زبان سے تو بہت کچھ کہہ رہے یہ لوگ۔ السلام علیکم ناظرین، آپ دیکھ رہے ہیں پرائم پوسٹ اور میں فرحان رشید۔ غریب عوام ہمیں جو اس وقت فون کانٹیکٹ کر رہے ہیں اور ہمیں کہہ رہے ہیں کہ ہماری آواز جو ہے کچھ کوئی سن ہی نہیں رہا ہے، تو مجبوراً ہم ان کو جو اپنے چہرہ جو ہے، اپنا گھر، اپنی ماں، اپنی بہن کو جو ہے کیمرے کے سامنے بلانا پڑتا ہے۔ یہ واقعی ایک شرمناک بات کہیں گے ہم۔ ہر ایڈمنسٹریشن سے اپیل ہے، جتنے بھی اگر یہ ہینڈی کیپڈ جو جتنے بھی ہے ہماری کشمیر میں یا باقی علاقوں میں، ان کو جو ہے وقت پہ جو ہے اپنی جو ہے جتنا ایک مہینے کے لیے جو اتنا ملتا ہے ان کو، وہ ان کو ملنا چاہیے۔ أسۍ ٲسۍ خٲر مقدم حظ کران۔ شُکریہ۔ کیٛاہ چھُو تۄہہِ ناو؟ مےٚ چھُ ناو فیاض احمد شیخ تہٕ بہٕ حظ چھُس روزان ییٚتہِ بۄنہٕ بابہٕ گُنٛڈ حظ۔ کیٛاہ پرابلم چھِ؟ تہٕ أسۍ چھِ وِجولی ہینڈیکیپڈ حظ۔ تہٕ اَسہِ حظ چھُ، مطلب، اَسہِ چھِ گورمٮ۪نٛٹَن چھِ سانہِ خٲطرٕ تھٲومٕژ سۄ سکالرشِپ حظ، یُس یہِ، مطلب، یہِ سوشل ویلفیئر ڈپارٹمنٹ چھُ کران تھرٛوٗ۔ یِم چھِ دِوان اَسہِ 1000 1000 رۄپیہِ حظ، منتھلی چھِ کران أسۍ یِم 1000 1000 رۄپیہِ ترٛاوان یِم حظ ہینڈیکیپڈ۔ تہٕ مگر یِم حظ چھِ، اَسہِ سۭتۍ حظ چھِ یِم واریاہ، مطلب، اَسہِ چھِ نااِنصٲفی سَپدان واریاہ، کیٛازِکہِ اَسہِ حظ چھُ، مطلب، یِم پونٛسہٕ نہ حظ چھِ اَسہِ ہینڈیکیپڈَن، مطلب، مےٚ تَران، یِم چھِنہٕ واتان اَسہِ ٹایمَس پٮ۪ٹھ، مان ژٕ، اٮ۪کاوُنٛٹَن پٮ۪ٹھ، اٮ۪کاوُنٛٹَن منٛز کینٛہہ حظ۔ تہٕ أسۍ چھِ واریاہ، مان ژٕ، أسۍ چھِ گَرِ، اَسہِ چھِ، مطلب، واریاہ پرٛابلِم، فاینانشلی چھِ اَسہِ پرٛابلِم حظ۔ تہٕ یُس یہِ گورمٮ۪نٛٹَن چھُ، اَسہِ چھُ، مطلب، سانہِ خٲطرٕ اگر أسۍ کَرو کَتھ، اَمہِ علاوٕ اگر أسۍ رِزرویشَن وٕچھو، تہٕ یُس زَن یہِ فِزِکٔلی ڈِسیبٕل یۄس زَن کیٹَگری چھِ، یۄس زَن یۄس اَکھ میڈِکَل بورڈ چھُ اَتھ کَران رِکَمنٛڈ، دِوان یہِ سرٹِفِکیٹ اَمہِ خٲطرٕ، اَتھ چھِ یہِ، مان ژٕ، یۄس یہِ رِزرویشَن تہِ چھِ اَتھ واریاہ کَم، 3% چھِ اَتھ رِزرویشَن، بلکہِ بیکوٲڈَس چھِ دِوان یِم، مان ژٕ، بیکوٲڈَس چھِ واریاہ یہِ رِزرویشَن تھٲومٕژ یِمو۔ یۄس یہِ ہینڈیکیپڈ چھِ، اَتھ چھِ بِلکُل کَم رِزرویشَن۔ أسۍ چھِ، مان ژٕ، گورمٮ۪نٛٹ اِنتِظامیہَس، أسۍ چھِ یہِ کَتھ مرکٔزی سرکارَس تام یَژھان واتناوٕنۍ۔ اَسہِ سۭتۍ کیٛازِ چھِ یِم بٮ۪ن وَرتاوان؟ اَسہِ سۭتۍ کیٛازِ چھِ یہِ وۄر ماجُن سلوٗک کران؟ اَسہِ سۭتۍ کیٛاہ، اَسہِ اگر، مان ژٕ، اَسہِ کیٛازِ چھِ یِم 3% رِزرویشَن؟ بلکہِ یُس زَن اَسہِ سانہِ ماجہِ بیٚنہِ چھِ تِم تہِ ہینڈیکیپڈ، یِم زَن نہٕ بِچارِ، یِمَن زَن نہٕ، مان ژٕ، کھورٕے چھِ، یِم زَن بِچارِ أکِس موزوٗر چھِ، تِم چھِنہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ، تِم چھِ ہٮ۪کان، مِثال، تِم چھِ موزوٗر، یا تِمَن چھُنہٕ وقتَس پٮ۪ٹھ بٲے تہِ دِوان پَتہٕ، یا، مطلب، سانہِ ماجہِ، سانہِ بیٚنہِ چھِ تِم، تِم زَن نہٕ، مطلب، أسۍ وَنو یہِ خانٛدرَس قٲبِل چھِنہٕ تِم بِچارِ کینٛہہ، تِم چھِ تیٖژاہ ہینڈیکیپڈ۔ مطلب، تِم کٔمِس وَنن پَنٕنۍ، مطلب، ذات؟ أسۍ اگر وَنو، اگر أسۍ رۄپیہِ منٛز ہٮ۪کو، مان ژٕ، أسۍ وَنو 10%، بِلکُل أسۍ تہِ ہٮ۪کو نہٕ موٚزوٗرۍ کٔرِتھ حظ کینٛہہ۔ رۄپیہِ منٛز ہٮ۪کو أسۍ 10% موٚزوٗرۍ کٔرِتھ۔ مگر تُہۍ کٔرِو تِمن ماجن بیٚنٮ۪ن ہٕنٛز کَتھ، یِم زَن، مطلب، یِم زَن بِلکُل موزوٗر چھِ حظ، یِم زَن، مطلب، گَرِ چھِ وٕنہِ، مطلب، تھوٚدُے چھِ ہٮ۪کان کٔرِتھ، یِمن زَن، مطلب، بیساکھٮ۪ن پٮ۪ٹھ چھِ پَکان۔ تُہۍ وٕچھِو تِہُنٛد حالت کیٛاہ چھِ۔ مِثال، تِمن چھِ یِم رۄپیہِ 1000 1000 چھِ دِوان اَسہِ گورمٮ۪نٛٹ، چھِ اَسہِ مِنت تھاوان۔ بیٚیہِ چھِنہٕ اَسہِ یِم ٹایمَس پٮ۪ٹھ تہِ ترٛاوان پونٛسہٕ حظ۔ وٕچھ حظ، اَسہِ چھِ وٕنکٮ۪ن چھِ اَسہِ 8 رٮ۪تھ چھِ اَسہِ وٕنکٮ۪ن، 7 رٮ۪تھ چھِ اَسہِ بنٛد حظ وٕنکٮ۪ن۔ أسۍ چھِ کران، أسۍ گٔے ڈِسٹرکٹ افسر اننت ناگ، أسۍ گٔے یہِ حظ یہِ، أسۍ گٔے سوشل ویلفیئر، أسۍ چھِ چکر کاٹان، اَسہِ چھُ پتہٕ کامہِ دۄہ پنُن ژھٕنُن پٮ۪وان ترٛٲوِتھ ژھٕنُن، اَسہِ چھُ پٮ۪وان ہتہٕ حظ اَسہِ دیٖتو پونٛسہٕ۔ تَتہِ چھِ دَپان گاہے أنِو آدھار کارڈ، گاہے أنِو راشن کارڈ، اَکہِ دۄہ چھِ نِوان راشن کارڈ، بیٚیہِ دۄہ وۄنۍ أنۍزیو آدھار کارڈ۔ پَتہٕ چھِ کران فوٹو سٹیٹ کینٛہہ، اَسہِ چھِ، مطلب، پریشٲنی حظ۔ اَسہِ چھِ، مطلب، اَسہِ چھِ یہِ مسلہٕ حظ کھڑا۔ تہٕ، مطلب، أسۍ چھِ کران گورمٮ۪نٛٹَس وۄنۍ یِہوٚے گُزٲرِش تُہٕنٛدِ وساطت سۭتۍ، تہٕ زِ اَسہِ چھِ یہِ، اَسہِ کیٛاہ، مطلب، اَسہِ گوٚژھ اَتھ منٛز گژھُن، گۄڈٕ گوٚژھ اَتھ ہُرراوُن۔ رۄپیہِ 1000 چھُ وٕنکٮ۪ن، یہِ چھُ واریاہ کَم وٕنکٮ۪ن کہِ دۄیہِ کٮ۪ن حالاتَن منٛز چھُ رۄپیہِ 1000، یہِ چھُنہٕ بوٚڑ اَماوُنٛٹ چھُنہٕ یہِ کِہیٖنۍ۔ تۄہہِ چھُو پانَس تہِ پَتہ حظ، تُہُنٛد چھِ أسۍ واریاہ شُکُر گُزار، تُہۍ آیوٕ اَسہِ یوٚتَن۔ تُہٕنٛدِ وساطت چھِ أسۍ گورمٮ۪نٛٹَس وٕنکٮ۪ن أپیٖل کران۔ أسۍ چھِ کران سٹیٹ گورمٮ۪نٛٹَس تہٕ سٮ۪نٹر گورمٮ۪نٛٹَس، state government as well as centre گورمٮ۪نٛٹَس کران أپیٖل۔ اَسہِ کٔرِنۍ اَکھ، کٔرِنۍ اَسہِ ہُررٲنۍ یہِ فنٛڈ، بیٚیہِ دِتِنۍ اَسہِ وقتَس پٮ۪ٹھ یہِ فنٛڈ۔ اَسہِ اگر یِم رۄپیہِ 1000 1000 دِوان چھِ، اَسہِ کیٛازِ چھِ دِوان یِم منٛزٕ 6 ریٚتۍ، 7 ریٚتۍ پَتہٕ رۄپیہِ 1000؟ أسۍ چھِ کران یہِ سٹیٹ ایڈمنسٹریشنَس سۭتۍ گُزٲرِش، أسۍ چھِ کران سٮ۪نٹر ایڈمنسٹریشن گُزٲرِش، اَسہِ دِیِن، اَسہِ اگر یِم رۄپیہِ 1000 اَتھ ہُررٲیِن اَسہِ، اَسہِ چھُ رۄپیَس واریاہ کَم حظ۔ کیٛازِ ہینڈیکیپڈ طبقہٕ چھُ، یُس زَن ساروی کھۄتہٕ نظر انداز چھُ وٕنکٮ۪ن یِوان کرنہٕ، مطلب، کشمیٖرَس منٛزٕے، مےٚ باسان، یہِ چھُ کُل اِنڈیاہَس منٛز یِوان یہِ کرنہٕ منٛز نظر انداز۔ کُس ڈِپارٹمنٹ چھُ تَتھ یِوان؟ اَسہِ حظ چھِ دِوان، أسۍ چھِ یَتھ منٛز حظ سوشل ویلفیئر حظ، أسۍ چھِ ڈیتھ سکیٖم، مطلب، ڈیتھَس منٛز یِوان حظ۔ أسۍ چھِ گژھان، اَسہِ چھِ دَپان تِم سوشل ویلفیئر، اَسہِ چھِ گژھان یور، یہِ حظ یہِ سوشل ویلفیئر ڈِپارٹمنٹ حظ، اقبال، تَتہِ چھِ دَپان تِم، ہے، تۄہہِ ہسا چھِ 300 دِوان أسۍ، کیٛاہ تام 700 چھِ دِوان سینٹر، کیٛاہ تام 700 چھِ دِوان أسۍ، 300 چھِ دِوان سینٹر۔ یہِ کیٛاہ گوٚو، 700 دِمو أسۍ تہٕ 300 دی سینٹر؟ اَدٕ حظ، اگر أسۍ رۄپیَس 300 چھِ دِوان، اَسہِ دِتن، مطلب، کِتھ کٲٹھۍ دِن کیٛاہ؟ اَسہِ گوٚژھ ایٹ اے ٹایم موقعس پٮ۪ٹھ یُن۔ بیٚیہِ اوس یِمو حال حالٕے نِوزَن منٛز تہِ ٲسۍ بوزان، یِمو دوٚپ کیٛاہ تام، یِمو اوس پرنسپل سیکرٹری صٲبُن ووٚنمُت، سوشل ویلفیئر، دوٚپُن، ہے، أسۍ ہسا کرو اَتھ اِنکرٛیٖمٮ۪نٛٹ کیٛاہ تام 5000 رۄپیہِ۔ تَتھ پٮ۪ٹھ تہِ کوٚر یِمو، مان ژٕ، کریاو اَسہِ۔ پروٹیسٹ، تَتھ پٮ۪ٹھ تہِ کَریو اَسہِ، ہے، اَسہِ کٔرۍتو مان ژٕ اِنکرٛیٖمٮ۪نٛٹ، اَسہِ نہ سا چھُ مان ژٕ، تہٕ تَتھ پٮ۪ٹھ تہِ آو اَسہِ، بلکہِ اَسہِ چھُنہٕ مان ژٕ بوزنٕے چھُنہٕ، خۄدایَس پٮ۪ٹھ چھُنہٕ سون آواز بوزنہٕ کینٛہہ، بلکہِ تُہۍ آیوٕ یہِ سٲنِس منٛز یَتھ، یوٚتَن آیوٕ تُہۍ یَتھ منٛز، تۄہہِ وٕچھوٕ سون حالات، بہٕ چھُسو تۄہہِ مِثال معاشی حالات، تۄہہِ وٕچھوٕ سورُے ییٚتٮ۪ن حظ۔ اَسہِ چھِ مِثال ییٚتہِ حظ خانٛدارِنۍ چھِ أسۍ نیٚبرِم حظ، اَسہِ چھِ واریاہ پرٛابلِم حظ۔ پانہٕ کیٛاہ چھِو تُہۍ سُہ کران؟ اَدٕ حظ، مےٚ چھُ پانہٕ کوٚرمُت MA B.Ed حظ، بہٕ چھُس مان ژٕ ییٚکیٛاہ حظ، بہٕ چھُس بِہِتھ، بہٕ چھُس اَکھ ٹھیلہٕ کٕنان اِسلام آباد حظ۔ مطلب، بیٚیہِ ؤنۍ تو، یہِ نوکرِیَن منٛز رِزرویشَن چھِ اَسہِ، مطلب، اَسہِ چھَنہٕ رِزرویشنٕے حظ نوکرِیَن منٛز۔ اَسہِ چھَنہٕ کِہیٖنۍ۔ 3% کۄس رِزرویشَن؟ ہَتہٕ منٛز چھِ دِوان ترٛےٚ لٔڑکہٕ کران رِزرویشَن۔ تُہۍ وٕچھتو، تُہۍ کٔرِو، تُہۍ وٕچھِو گُجر بکروالَن کۄس رِزرویشَن۔ تُہۍ ترٛٲیِو گُجر، تُہۍ وٕچھِو گُجر بکروالَن کۄس رِزرویشَن چھِ وٕنکیٚن دِوان۔ تِمن، بلکہِ تِمن 10-12% چھِ تِمن رِزرویشَن دِوان بیک وٲرڈ۔ بلکہِ تِم چھِ آسان، مطلب، موٚزوٗرۍ، مطلب، تُہۍ وٕچھِو حظ، تُہۍ چھِو، مطلب، تُہُنٛد چھِ أسۍ وَنان گۄڈٕ، تُہُنٛد چھِ أسۍ واریاہ شُکُر گُزار، تۄہہِ اوٚنمُت یور، أسۍ چھِ تُہٕنٛدِ وساطت یِوان۔ بلکہِ تُہۍ سوٗنٛچِو یہِ، ہینڈیکیپڈن گٔژھ زیادٕ رِزرویشَن آسٕنۍ، بلکہِ تِم چھِنہٕ ہٮ۪کان کانٛہہ کٲم کٔرِتھ، تِہنٛدِ خٲطرٕ گٔژھ گورمٮ۪نٛٹ ڈِپارٹمٮ۪نٛٹَن منٛز جاے آسٕنۍ۔ بلکہِ بہٕ وَنہٕ یہِ کَتھ زِ یِم پرٛایویٹ سکوٗلَس منٛز اگر بَچہِ ہینڈیکیپ گوٚژھ فیٖس آسُن معاف، گورمٮ۪نٛٹ سکوٗلَس منٛز گٔژھ وردی، اگر نہٕ عام بَچَن یِیہِ ہا مان ژٕ کَرنہٕ، أمِس ہینڈیکیپڈَس گوٚژھ آسُن معاف یہِ فیٖس۔ کیٛازِ یہِ چھُ آسان جسمٲنی طور، أمِس چھُ سوسایٹی کران، یِم چھِ دۄہ مناوان، 4 دسمبر چھُ یِوان سون دۄہ مناونہٕ، فزیکلی، یہِ عالمی سطحس پٮ۪ٹھ چھُ یِوان سون دۄہ مناونہٕ، فزیکلی ہینڈیکیپ، فزیکلی چیلنجڈ پٔرسن خٲطرٕ۔ مگر سُہ دۄہ، سُہ کیٛاہ فٲیدٕ، سُہ کَمہِ خٲطرٕ چھِ أسۍ یہِ دۄہ مناوان حظ؟ وۄنۍ کیٛاہ چھِو تُہۍ اپیٖل سون کران؟ مُطالبہٕ چھُ یی، اَسہِ کٔرِن سا اِنکریٖز یِم فنڈ، اگر اَسہِ پَتہٕ یہِ دِوان چھِ یِم، اَسہِ کٔرِو اَتھ بَڑٲیِن سا جلدی، بیٚیہِ ترٛٲیِن سا، اَسہِ حظ چھِ پٔتِم 7 رٮ۪تھ چھِ اَسہِ بنٛد، تِم ترٛٲیِن سا اَسہِ فوری طور۔ اگر نہ سا تِم ترٛاوِ، أسۍ نیرو سڑکہٕ، أسۍ کَرو پروٹیسٹ تیٚلہِ۔ أسۍ ہسا نیرو سڑکن پٮ۪ٹھ، أسۍ کرو پروٹیسٹ۔ اَسہِ ترٛٲیِن سا فٹافٹ، أسۍ چھِ ڈائریکٹر سوشل، تُہنٛدِ وساطت، چینلہِ کہِ وساطت، Director Social Welfare Kashmir, J&K Director Social Welfare Kashmir تہٕ باقٕے حُکامن چھُس بہٕ کران، بلکہِ چھُس بہٕ سینٹرل گورنمنٹس تام یہِ میسیج واتناوان، مرکزی سرکارس تام۔ اَسہِ ترٛٲیِن یِم فنڈس، بیٚیہِ ترٛٲیِن اَسہِ رٮ۪تہٕ پتہٕ رٮ۪تہٕ۔ اَسہِ چھِ ترٛاوان یِم رٮ۪تۍ، پتہٕ ترٛاوان 6 رٮ۪تۍ دِوان، پتہٕ ترٛاوان 6 رٮ۪تۍ بیٛاکھ رٮ۪تھ۔ یہِ کُس قونوٗن چھُ؟ ہتہٕ حظ تُہۍ ؤنِو، یہِ کُس قونوٗن؟ اگر اَسہِ مثال، اَسہِ ترٛٲیِن، اَسہِ اگر یِم زیادٕ سے زیادٕ برٛیک دِن، 2 رٮ۪تَن دِن یِم برٛیک، یِم دِن 3 رٮ۪تَن برٛیک، یِم چھِ ترٛاوان اَسہِ 6 رٮ۪تۍ پونٛسہٕ، یِم ترٛاوان اَسہِ 8 رٮ۪تۍ پونٛسہٕ۔ مگر یہِ کُس قونوٗن چھُ؟ بلکہِ اولڈ ایج پٮ۪نشَن چھِ، اولڈ ایج پٮ۪نشَن چھِ اَصٕل پٲٹھۍ پونٛسہٕ تَران، تُہۍ وٕچھِو یِمَن مۄنٛڈٕ مِسکیٖن، اَتہِ چھِ ہینڈیکیپڈَن حظ، ہَتہٕ حظ أسۍ چھِ وٕچھان پانہٕ تہِ، أسۍ چھِ گژھان وۄنۍ دفترَن پٮ۪ٹھ، اَتہِ یُس تہِ بٮ۪ن چھُ یورٕ واتان، سُہ چھُ یِوان ڈِسیبٕل، فِزِکٔلی، بہٕ چھُس پانہٕ وِجؤلی ہینڈیکیپڈ۔ ییٚتٮ۪ن چھِ مےٚ بٲے کاکٕنۍ، سۄ چھِ فِزِکٔلی، تٔمِس چھِ تھوڑا زنٛگہِ پرٛابلِم حظ۔ تہٕ مطلب یِتھَے کٔنۍ چھِ واریاہ، ییٚتٮ۪ن چھِ أسۍ ہینڈیکیپڈ، أڑۍ چھِ وِجؤلی، أڑۍ چھِ باقٕے طور، اَڑٮ۪ن چھِ نَرٮ۪ن پرٛابلِم۔ بیٚیہِ حظ چھِ بیٛاکھ کَتھ، بیٚیہِ حظ چھُ لونَس پٮ۪ٹھ وَنو أسۍ، یُس زَن لون چھُ یِوان دِنہٕ، اَسہِ حظ چھِ کَران یِم گورمٮ۪نٛٹ، اَسہِ چھِ دَپان یِم کٲشِر پٲٹھۍ تُہۍ دِیِو یُس اَتھ اِنٹرٛسٹ۔ سانہِ خٲطرٕ چھِ أسۍ بہٕ گورمٮ۪نٛٹَس اَکھ اپیٖل کَران، سانہِ خٲطرٕ تھٲیِو یِم لون ہینڈیکیپڈَن خٲطرٕ، یِمَن اوس نہٕ، اَتھ اوس نہٕ اِنٹرٛسٹ گوٚژھ نہٕ آسُن اَتھ کینٛہہ۔ کیٛازِ چھِ أسۍ، بہٕ وَنہو تۄہہِ اَکھ کَتھ، اَسہِ حظ ییٚلہِ گژھان چھُ کُنہِ، مطلب، کُنہِ جایہِ چھِ گژھان بینکَس چھِ دَپان، ہے، اَسہِ دِیِو حظ لون، أسۍ حظ کَرو کینٛہہ کارواے، کیٛازِ بہٕ چھُس اَن ایٚمپلایڈ، بہٕ چھُس بیگ کٕنان اِسلام آباد حظ، تہٕ بہٕ چھُس اَن ایٚمپلایڈ یوٗتھ، بہٕ چھُس وٕنکیٚن مطلب MA B.Ed کٔرِتھ حظ۔ تہٕ یِم حظ چھِ دَپان اَسہِ، اَتھ روزِ وۄنۍ اِنٹرٛسٹ، بیٚیہِ چھِ ژھانڈان یِم پَتہٕ گارَنٹَر، اَسہِ چھُنہٕ پَتہٕ گارَنٹَر روزان کٕہٕنۍ، اَسہِ چھُنہٕ، یِم چھِ وَنان، ہے، یہِ چھُ چیلینجڈ، یِم کَتہِ ہیٚکن نَکھٕ وٲلِتھ یا یِمَن گژھِ پرٛابلِم۔ بیٚیہِ چھِ، تُہۍ أنۍہوٗن سا اَکھ ایٚمپلاے پٔرسَن، أنۍہوٗن سا، سُہ تھٲیہوٗن سا گارَنٹَر۔ اَسہِ چھُنہٕ سُہ مانان پَتہٕ گارَنٹَر روزنٕے۔ أسۍ چھِ کَران مان، أسۍ چھِ دَپان، اَسہِ گوٚژھ سرٹِفِکیٹ بیسَس پٮ۪ٹھ گوٚژھ اَسہِ لون دیُن۔ اَسہِ گوٚژھ بینک سرٹِفِکیٹ کَرُن، گورمٮ۪نٛٹَس، اَسہِ ما تھٲیتَن اِنٹرٛسٹ وَرٲے، اَسہِ دیٖتَن اِنٹرٛسٹ وَرٲے لون۔ کیٛازِ أسۍ تہِ ہٮ۪کہٕ ہاو پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا گٔژھِتھ۔ بہٕ چھُس بے روزگار، تۄہہِ آسیو میون مطلب معاشی حالت، گَریُک مطلب، بہٕ چھُس بے روزگار، بہٕ پٔرِتھ لیکھِتھ، بہٕ کَرٕ ہا پَنُن یوٗنِٹ کینٛہہ چالوٗ۔ وۄنۍ چھُ یِم چھِ وَنان گورمٮ۪نٛٹ بار بار، گورمٮ۪نٛٹ نوکری چھَنہٕ سارنٕے ہِنٛدِ خٲطرٕ پاسِبٕل کینٛہہ۔ أسۍ چھِ تہِ مانان گورمٮ۪نٛٹ، کیٛازِ گورمٮ۪نٛٹَس تہِ چھِنہٕ وسٲیِل سُہ رِسورسِز کینٛہہ، سُہ ہیٚکہِ سارنٕے گورمٮ۪نٛٹ جاب پرٛووایڈ کٔرِتھ کینٛہہ۔ مگر أسۍ چھِ وَنان یِمَن، تُہۍ دِتِو اَسہِ لون، کٲشِر پٲٹھۍ ہینڈیکیپڈَن تھٲیتو کانٛہہ سِکیٖما کٔرۍتو تَمہِ آیہِ، یِمَن دِیِو لون، اِنٹرٛسٹ وَرٲے دِیِو یِمَن لون، یُتھ یِم پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ بِچٲرۍ کھڑا گژھن، یِم کَرن کینٛہہ پَنُن کاربار، یِم روزن نہٕ، چاہے لٔڑکی آسہِ، سٲنۍ موج بیٚنہِ آسہِ، تُہۍ وٕچھِو سانہِ بیٚنہِ چھِ واریاہ، مےٚ ووٚن تۄہہِ گۄڈٕنٮ۪تھ تہِ، سانہِ بیٚنہِ چھِ وٕنکیٚن گَرَن منٛز واریاہ یِم زَن ہینڈیکیپڈ چھِ، تِم چھِ مِثال، تِم چھِ بایَن ماتحت، تِم چھِ مالٮ۪ن ماتحت، یا وقتَس پٮ۪ٹھ دِنَکھ تِم رۄپیہِ 10، تِم چھِ آسان بِچٲرۍ، پَتہٕ چھِ آسان تِم بیٚچھان، پَتہٕ چھِ آسان ہُپٲرۍ رِشتہٕ منٛز، پَتہٕ چھِ آسان لال چوک کِنۍ بیٚچھان تِم، ہے، تِم کیٛازِ چھِ بیٚچھان؟ گورمٮ۪نٛٹ چھُنہٕ اَتھ پٮ۪ٹھ کانٛہہ قدمٕے تُلان۔ سانہِ ماجہِ بیٚنہِ کیٛازِ چھِ وٕنکیٚن بیٚچھان؟ رَشمیل صٲبٕنۍ کِنۍ چھِ آسان بیٚچھان تِم ہینڈیکیپڈ، تِم کیٛازِ چھِ بیٚچھان؟ گوٚو گورمٮ۪نٛٹ چھُنہٕ اَتھ پٮ۪ٹھ کانٛہہ قدم۔ گورنمنٹ تو بڑے دعویٰ کرتے ہیں، لیکن وہ پریکٹیکلی وہ فیل ہے۔ پریکٹیکلی میدان میں گورنمنٹ کچھ کرتا نہیں۔ ییٚتہِ چھُ بِلکُل گورمٮ۪نٛٹ فیل، ییٚتہِ چھُنہٕ گورمٮ۪نٛٹ کِہیٖنۍ کران۔ ییٚتہِ چھُ گورمٮ۪نٛٹ کران خٲلی زبٲنی، یِم چھِ افسر کران دعویٰ، یِم چھِ مگر یِم چھِ پریکٹیکلی چھِ گراوُنٛڈ لیولہِ پٮ۪ٹھ چھِ یِم بِلکُل فیل حظ۔ ییٚتہِ چھِ رشمہ صٲب، تُہۍ وٕچھِو کۭژاہ لیڈیٖز چھِ سانہِ ماجہِ بیٚنہِ، کۭژاہ بیٚچھان چھِ، اَتھ پیاران چھِ تِم بِچارِ۔ اگر تِمن تِہنٛدِ خٲطرٕ اکھ پراپر گایڈ لاینس چھِ، ٹیٖم یی ہا دِنہٕ، NGO چھِ ییٚتہِ سانہِ خٲطرٕ۔ اَسہِ کیٛازِ چھِنہٕ یِم مدد کران؟ اَسہِ چھِ یِم وَنان، مگر نیران چھِنہٕ یِم سانہِ خٲطرٕ کینٛہہ۔ أسۍ چھِ ڈایریکٹر صٲبَس کران، ایز ویل أسۍ چھِ کران، مان ژٕ، یِمن، أسۍ چھِ کران یِمن حُکامن گُزٲرِش زِ اَسہِ کٔرِن سا یِم، اَسہِ سۭتۍ کٔرِن سا اِنصاف، خۄدارا کٔرِن اَسہِ سۭتۍ اِنصاف۔ اگر نہٕ اَسہِ سۭتۍ یِم اِنصاف کرن کینٛہہ ہینڈیکیپڈن سۭتۍ، اَسہِ نہ سا چھِ یَتھ سوسایٹی منٛز تیٚلہِ زِندٕ روزنَس کانٛہہ جاے۔ کیٛازِ اَسہِ چھِ آلریڈی اَکھ اللہ تعالیٰ سُہ اَکھ آزمٲیش اَکھ تھٲومٕژ۔ أسۍ چھِ آسان، مطلب، أسۍ چھِ ہینڈیکیپڈ، أسۍ چھِ آسان، مطلب، اَکھ، تٔمۍ چھِ آسان اَسہِ نِش کانٛہہ چیٖز آسان تھوٚمُت کَم، یا أکِس نارمل اِنسانَس چھِ کانٛہہ چیٖز آسہِ، کُنہِ قٕسمٕچ کٔمی چھِ آسان تھٲومٕژ اَسہِ۔ تہٕ أسۍ چھِ دَپان، مطلب، أسۍ چھِ آسان، أسۍ چھِ پَتہٕ پریشان آسان، أسۍ چھِ دَپان، مطلب، اَسہِ چھُ آلریڈی سماج وٕچھان نِچہِ نظرِ، مگر یِم چھِ وَنان، دعویٰ چھِ کران یِم بٔڑۍ، یِم ہسا چھِ سٲنۍ انگ۔ حالانکہ ریڈیو کشمیر سرینگرس منٛز تہِ اوس حال حالٕے پروگرام چلان یِہنٛدِ خٲطرٕ، یِم تہِ چھِ سٲنۍ انگ۔ تِمن منٛز تہِ اوس یِوان زور دِنہٕ، مگر گراؤنڈ پریکٹس، تِم چھِ وَنان زبٲنی، زبان سے تو بہت کچھ کہہ رہے ہیں یہ لوگ، لیکن گراؤنڈ لیول میں جب ان کو دیکھتے ترازو تو فیل، یِم چھِ فیل حظ، یِم چھِ فیل۔ جو یہ ہمارے ساتھ جو فیاض احمد شیخ جو ہے بات کر رہے تھے، ان کے جو جذبے جو آپ کو دکھائے نظر آئے کہ ان کے اندر ایک غصہ بھی ہے، ہونا بھی جائز بھی ہے، کیونکہ ان کی جو میں نے حالت دیکھی وہ واقعی میں فائنینشل کنڈیشن ان کی جو ہے ٹھیک نہیں لگ رہی ہے۔ ان کی ہماری جو گورنمنٹ سے اپیل ہے، جیسے انہوں نے یہ بھی کہا کہ گورنمنٹ جو ہے اس وقت دعویٰ کرتی ہے کہ ہم نے جو ہے غریب عوام کے لیے جو ہے ہر کچھ مہیا، اسکیمز مہیا رکھی ہے، لیکن گراؤنڈ پہ جو ہے وہاں پہ کچھ نہیں دکھ رہا ہے، جیسے میں نے آج آپ کو دکھایا۔ اور بہت سی جگہوں پہ ایسا جو ہے ہم نے دیکھا، آپ کے سامنے جو وہ بھی دکھایا ہے، کتنی غریب عوام جو ہے ہمیں جو اس وقت فون کانٹیکٹ کر رہے ہیں اور ہمیں کہہ رہے ہیں کہ ہماری آواز جو ہے کچھ کوئی سن ہی نہیں رہا ہے۔ تو مجبوراً ہم ان کو جو اپنے چہرہ جو ہے، اپنا گھر، اپنی ماں، اپنی بہن کو جو ہے کیمرے کے سامنے بلانا پڑتا ہے۔ یہ واقعی ایک شرمناک بات کہیں گے ہم۔ ہر ایڈمنسٹریشن سے اپیل ہے، جتنے بھی اگر یہ ہینڈی کیپڈ جو جتنے بھی ہے ہماری کشمیر میں یا باقی علاقوں میں، ان کو جو ہے وقت پہ جو ہے اپنی جو ہے جتنا ایک مہینے کے لیے جو اتنا ملتا ہے ان کو، وہ ان کو ملنا چاہیے۔ چاہے انہوں نے کہا کہ میں ویزیبل ہوں، تو ان کو بھی، سب کو جو ہے اپنے اپنے وقت پہ جو ہے پیسے ملنے چاہیے، کیونکہ ان کی جو واقعی فائنینشل جو کنڈیشن ٹھیک نہیں ہوتی ہے، دوسرے جو ہے ان کو مزدوری بھی کر نہیں سکتے۔ ہماری گورنمنٹ سے اپیل رہے گی یا ایڈمنسٹریشن، جتنے بھی سوشل ویلفیئر ڈپارٹمنٹ ہے ان سے اپیل رہے گی، یا جتنے بھی ہمارے کشمیر میں NGO، حال ہی میں میں نے آپ کو پہلے بھی کہا کہ میں شکر گزار کرتا ہوں کہ ان جو ہے نوجوانوں کو جنہوں نے مجھے حال ہی میں کل کی اسٹوری پہ جو ہے فون کیا اور بار بار مجھ سے نمبرات مانگے کہ ہمیں ان سے کانٹیکٹ کرنا ہے، ہمیں ان کو پیسے ڈالنے، لیکن ہم خود ان سے رابطہ کریں گے۔ اور شکر گزار کرتا ہوں کہ اور آگے بھی امید ایسی رہے گی، جتنے بھی اسٹوری ہم آپ کے سامنے رکھیں گے، واقعی ان پہ آپ نظر رکھو گے کہ لوگ کتنی ضرورت مند ہے آپ کے لیے۔ اور کشمیر میں جو ہے، پہلے بھی میں نے کہا کہ انسانیت مانی جاتی تھی، وہ آپ انسانیت وہ ہم کشمیری لوگ ہمیشہ دکھاتے ہیں۔ لیکن NGOs بھی ہے، جتنے بھی جو یہ ہمارے کشمیر میں ہے، ان سے اپیل رہے گی، یا مسجدوں کی جو کمیٹی ہے وہ اپنے علاقوں میں نظر رکھے، تاکہ ان حالاتوں پہ میڈیا یا باقی جو ہے وہ مجبوراً نہ آئے اور ان کو مجبوراً، جتنے بھی ماں ہو یا بہن ہو، ان کو مجبوراً کیمرہ کے سامنے نہ آنا پڑے۔ اپیل رہے گی ہماری ایڈمنسٹریشن کی، وہ جو ہے گراؤنڈ پہ جتنے بھی دعویٰ کرتے ہیں وہ امپلیمنٹ کرے، تاکہ ان کو وقت پہ جو ہے اپنا چیز یا مہیا، کھانے پینے کی چیز وہ مہیا ہو سکے۔ تو فی الحال مجھے دیجیے اجازت، میں برہان رشید، پرائم پوسٹ، اننت ناگ۔